وعجل فرجهم۔ تھٲے کمٕے، اَمہِ پتہٕ کر نہٕ میسر کینٛہہ۔ يدعو سکندر دون قرنین۔ ساری دنیا کوٚر اللهم صل على محمد۔ یِم یورٕ کَنۍ چھِ جوان، تۄہہِ مولا لٲگِنو مالِک، کۄٹھٮ۪ن پٮ۪ٹھ بِہِو، نزدیٖک پہن یِیِو، کۄٹھٮ۪ن پٮ۪ٹھ بِہِو۔ آز چھِ راتھ کم۔ اوس زٔمیٖن۔ أمۍ سٕنٛدِ اعمال ؤنۍزٮ۪م سٲری پھیران۔ اوس زٔمیٖن آسمان اوس زٔمیٖن آسمان۔ ؤنِو۔ معجز نما مولا علی دپان ییٚلہِ معراج کِس سفرس تشریف نیوٗ سید انبیاء جناب محمد مصطفیٰ صلی اللہ علیہ وسلم علیہ وآلہ بنہٕ تھاوُن پننہِ جایہِ قائم مقام، پنُن وصی جناب علی علیہ السلام۔ براقس چھُ سوار۔ جبرائیلن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وآلہ، بہٕ چھُس پانے صاحب براق، مالک براق۔ یہِ لجام دِژٕن، لجام گٔے لاگم، لجام دِژٕن در دست جناب رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یہِ رٔٹِو پننٮ۪ن دستہٕ مبارکن منٛز۔ وۄنۍ چھِو تُہۍ مالک، کِتھ پٲٹھۍ چھُو پکناوُن، کِتھ پٲٹھۍ چھُو کھارُن۔ ییٚلہِ درٛاو سفرس، معراج کِس سفرس، ووٚن أتی تُل دردِ مِصر کینٛہہ۔ معراج کِس سفرس جبرائیل چھُ سۭتۍ سۭتۍ۔ أکِس جایہِ چھِ واتان، اَتہِ آو بُتھِ شیر اکھ، سٕہہ اکھ۔ فرمٲیش کران جبرائیلس کُن، یا اخی جبرائیل، ہے بُتھِ آو شیر، عرض کوٚرُن، یا رسول اللہ، دِیُس کینٛژھا، یِم نیرن۔ دستِ مبارکہ منٛز کٔڑٕن وٲج یہِ ہلٲیِن۔ أمۍ رٔٹ دہانہِ مبارکس منٛز، شیر گوٚو نیران۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ واتان چھِ خداے سٕنٛدِس مہمان خانس منٛز، اَتہِ اوس برٛونٛہہ کُن خواب، اَتہِ اوس برٛونٛہہ کُن ضیافت۔ پردٕ تٔلۍ گوٚو گُلہ پٲدٕ، نوٗرٕ گُلہ پٲدٕ۔ نوٗرٕ گُلہ درٛاو، نوٗرٕ پردٕ تٔلۍ۔ عرض کوٚرُن، معبودا، مےٚ چھُ یِوان بوزنہٕ، یہِ دستِ مبارک چھُ چٲنِس ؤلِیَس، میٲنِس وصیَس جناب علی سُنٛد۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ چھِ وَتہِ وٲج دِژمٕژ، سۄ تہِ لٔبٕم، سۄ چھِ أتھۍ دستِ مبارکس لٲگِتھ۔ امرِ پروردگار آس، یا حبیب، اے میانہِ ٹاٹھہِ، یا رسول اللہ، ڈٲلِو پردٕ۔ صلی اللہ علیہ وآلہ وسلم۔ ڈٲلِو پردٕ۔ یُتھُے پردٕ ڈولُن، مولا علیَن کٔر صلوات۔ اللهم صل على محمد وآل محمد۔ فرمٲیش کٔرٕن، علی، بہٕ چھُس زانان، مےٚ برونٛہہ چھُو تُہی آمٕتۍ۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، جان میون لیلا، بہٕ اوسُس انتظار کران، بہٕ اوسُس منتظر تُہنٛز تشریف آوری کر سپدِ یور۔ یُس یہِ برونٛہہ کنہِ ضیافت وٲژٕو، یہِ کٔرٕو مے تیار۔ اللهم صل على محمد وآل محمد۔ اَمی پروردگارس چھُنہٕ جسم، یہِ کُس وَنہِ خدایس چھُ جسم، یہِ چھُ مشرک۔ مولا علی یس ونان، عین اللہ، لسان اللہ، وجہ اللہ، ید اللہ۔ ید اللہ چھُ، ید چھُ عربی لفظ، ید ونان اتھن۔ ید اللہ، یا رسول اللہ، یِمو دستہٕ ہائے مبارکہ، یہِ چھِ مےٚ پانے ضیافت تیار کٔرمٕژ۔ اللهم صل على محمد وآل محمد۔ فرمٲیش کرنس، تیٚلہِ کٔرِو تُہۍ تہِ تناول، بہٕ تہِ کرٕ تناول۔ یورٕ ووت دستِ مبارک نبوت، یورٕ ووت دستِ مبارک امامت۔ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان اگر سکندرن کٔر دۄن قرنن سیرِ دُنیا، اما سٲنۍ مولا، یَس أسۍ اُمید چھِ، عام چھِ وَنان معراج، معراج نبوی، معراج عالم۔ اما گۄڈٕ ووتمُت چھُ انتظارس، اتھ معراجس، جناب رسول خدای سٕنٛدِس انتظارس مولای متقیان جناب علی مرتضیٰ۔ اللهم صل على محمد وآل محمد۔ بس خدا کٔرِنۍ امہِ مصنف کہِ مضموٗنُک سانٮ۪ن یِم ییٚتٮ۪تھ چھِ یِہِنٛدٮ۪ن امواتن سان، سانٮ۪ن امواتن سان مغفرت۔ آمین۔ کیٛاہ چھُن ووٚنمُت؟ او زمین و پھیران آسمان مولا علی۔ ذرٕ ذرٕ نظر تس زیرِ۔ آفتابس ذرے عینِ۔ اتھ کڑہو نٮ۪بر۔ اما آمین کٔرۍزِ بڑِ۔ کینٛژن جاین چھُ استجابت دعا۔ أسۍ چھِ تِم واریاہ وقت گژھان جیسے وننس، یُس یہِ چھُ ییٚتٮ۪ن بِہِتھ، یہِ چھُ عزا خان فاطمہ زہرا جان سون لٔگنس فدا۔ ییٚتہِ چھِ استجابت دعا۔ پروردگار یس ذکر اسہِ کوٚر، یہِ کٔرِ مولا علی علیہ السلام، یہِ کٔرِ پیغمبر، یہِ کٔرۍ زِ قبول۔ آمین۔ آمین کٔرِو بڑِ، یا اللہ، یہِ کٔرۍ زِ قبول۔ آمین۔ یا اللہ، یہِ کٔرۍ زِ قبول۔ آمین۔ یتھ معرکس منٛز یور یُن سون، یہِ کٔرۍ زِ قبول۔ آمین۔ صاحب نیازس کٔرۍ زِ نیاز قبول۔ آمین۔ ییٚمہِ امام بارٕ منٛز کٔرۍ زِ نسان سٲری با امید۔ آمین۔ یِمو ییٚلہِ بس دعا۔ اللہ تِہنٛدِ حاجات کر روا۔ آمین۔ یِم ییٚتہِ حاضر چھِ، یتھ مجلس منٛز چھِ، یِم نظر پیٚیَم ریش سفید چھِ، نوجوان چھِ، لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ۔ أنٛدۍ أنٛدۍ چھِ یَپٲرۍ نِسوان، یا اللہ، سٲری رٔچھِکھ از ہر بلا۔ آمین۔ دادیو دردو ہمو غمو نِش تھٲیزٮ۪کھ محفوظ۔ آمین۔ یا اللہ، علت چھِ دُنیاہَس منٛز ظٲہِر گٔمٕژ، اَمہِ دادِ نِش تھٲیزِ اَسہِ سارنٕے محفوظ۔ آمین۔ یا اللہ، یہِ پَرُن کٔرۍزِ قبوٗل۔ آمین۔ پر محمد و آل محمد صلی اللہ۔ اللهم صل على محمد وآل محمد۔ امام حسین ہمارے بِہِو مےٚ کَنہِ۔ منٛز دُنیاہَس چھُ بیٚنہِ بوے، جسم و جان۔ جان کرو نثار، ؤنِو قرارا۔ دِلس جسم و جان دِلس بیٚنہِ نِش بوے راو۔ بیٚیہِ وَنو نا، یہِ چھُ بیٚنہِ بوے، جسم و جان دِلس۔ جدائی روحس بدنس۔ دُنیاہَس منٛز۔ اگر نہٕ مرگ آسہِ، رابعہ بیٚنہِ بوے۔ گژھٕ ہن نہٕ زانٛہہ اکھ دما دوٗرو اکھ أکِس نِش۔ ؤنِو یا، ییٚلہِ کٔڑِکھ شامٕکِس سحرس۔ أتی منٛگدار، ییٚلہِ کٔڑِکھ شامٕکِس سحرس، اہلِ بیت دار مارا کٔرِتھ دار۔ ییٚلہِ کٔڑِکھ امام حسین بیٚنہِ تہٕ بوے شامٕکِس سحرس، ؤنِو ما کٔرِتھ دار۔ جدٕ سُنٛد پاس بینایی روزکھ نہٕ چشمان۔ دٲیرس منٛز یِم چھِ جان مطلب تُہۍ کٔرِو، مگر یور چھِ امام حسینٕنۍ وَرمٕتۍ۔ یِم چھِ ہٮ۪نَس بردوا۔ روزِ حق نہٕ جدٕ سُنٛد پاس، بینایی روزکھ نہٕ چشمان۔ شاہ حسین نہِ بیٚنہِ شاہ۔ سورہ نور سورہ۔ أسۍ چھا تاپھ تھوٚمُت دٲیرس منٛز؟ چھا؟ اَتھ مٔلِو پانَس۔ بیٚیہِ دِیِو مےٚ۔ ییٚلہِ کربلا منٛز کٔڑِکھ، زادن پتہٕ بُنیادن، دوٚپنس، گۄڈٕ نِیُکھ نِقاب۔ نِیُکھ ژادر، نِیُکھ مٮ۪کھنہٕ۔ جناب زینب۔ جناب زینب دوٚپ، یا حسین، یا حسین۔ واے، واے، واے۔ جناب زینب میدانِ کربلا منٛز میٚژ اکھ تُجِن، یِہوٚے اوسُن تتھ رۄیس۔ باقی بیٖبو تہِ ووٚن یِتھَے پٲٹھۍ، ییٚلہِ ؤنِو مٔلِتھ سوٗرو، تھٲیِو نا تعظیٖم جناب زینبٕنِس وطنس۔ یہِ ؤنۍزیو سٲری تھوٚد ؤتھِتھ، یِم آسہٕ بُرقہٕ کنہِ نوٗر مۄکھان۔ وَنہٕ کیٛاہ تَمہِ ساتہٕ کوٚر حُکمہ کوٚر۔ جان کیٛاہ کربلا منٛز کٔڑِتھ ساجد۔ وَنہٕ کیٛاہ کوٚر حُکمہ تَمہِ ساتہٕ کوٚر۔ جفاکارن سادان دوٚپنکھ، ظٲلمن دوٚپنکھ، دۄن دۄن بیٖبن کیٛاہ بوزو تہٕ کیٛاہ ہٮ۪کو ؤنِتھ؟ کٔرِو زنجیٖرٕ خاردار دۄن۔ خدا کرنے عذاب الیم۔ اے ساجد الیم، کیٛاہ ووٚنُو؟ مزار فاطمہ زہرا۔ دۄن دۄن بیٖبن کٔرِو زنجیٖرٕ خاردار دۄن۔ آرٕ بٔرژو أچھو وٕچھو یِمن ظٲلمن کُن۔ ادٕ ییٚلہِ زنجیٖرٕ ہٮ۪تھ اکھ اَکی باکھ وٲژ۔ ناچارن أسیٖرن۔ جناب زینب روے مبارک کران نجف کُن، آلو دِوان بابس، اتہِ دی، اتہِ دی فریاد، اتہِ دی فریاد نجف کُن۔ ییٚلہِ ؤنِو زینب کبریٰ۔ نامِ حسین، یہِ چھُ سانٮ۪ن دادٮ۪ن درداز دوا۔ نامِ عباس جان سون فدا۔ أمِس، یہِ چھُ سانٮ۪ن دادٮ۪ن دردن دوا۔ نامِ زینب، یہِ چھُ سانٮ۪ن دۄکھن دادٮ۪ن دردن۔ مَمَن دُعا، مگر یِنہٕ ؤنِو، أسۍ تہِ گٔے تھوٚد۔ اَمہِ غرضہٕ کیٛاہ جناب زینب درٛاے اَسہِ کُن جنت پنٕنۍ نظر۔ راہی علی، اَمہِ بابت آو زینب کبریٰ، زینب کبریٰ، یِم یَتھ مارکس منٛز چھُ، سٲری ؤنِتھ اوٚنمُت زینب کبریٰ۔ اَدٕ دِ فریاد نجات نور زہرا۔ جوانن مارگس منٛز چھِ زینب کبریٰ، ادٕ دِ فریاد نجات نور زہرا۔ ادٕ دِ فریاد نجاوُن نور زہرا زینب۔ میانہِ باب وٕچھان چھُکھ نا۔ اَسہِ کوٚر ہے کیٛاہ؟ وقت سانہِ نیٚنٛدرِ پیٚیہِ۔ یہِ گٔے اکھ کوٗر چون فاطمہ زہرا۔ تمام قیامت یاد۔ دوٚیِم چون سۄ درٛاے موج وَن دروازس۔ کیٛاہ تھاوان ژھایہِ؟ کیٛازِ؟ یِم ٲسۍ کربلہٕکۍ نارٕ چاوان۔ مےٚ گوٚژھ نہٕ کانٛہہ، مےٚ گوٚژھ نہٕ پرزٕناوُن۔ یہِ چھُ امام حسینٕنۍ دفترِ ناو۔ اَتہِ پیٚیہِ بانہٕ رٲچھِس نظر۔ دوٚپُن، مےٚ وَن، یا سکیٖنہ۔ دوٚپُس، کیٛاہ وَنان؟ یہِ چھُ لول واوُن آمُت۔ بہٕ چھَس تھاوان یِوان آز۔ بیٚیہِ اگر شامَس تیار کرِ ہے یزیٖدَس، اَسہِ چھا ییٚتہِ بِہُن؟ اَسہِ چھَنا رِہٲیی؟ یہِ گوٚو جلدی جلدی أمۍ ووٚن بِلالَس، ہتا بِلال، یہِ چھُنا یہِ؟ اگر کورِ مول چھُس، ژٕ وٕچھتا امام حسین کوٗر کِتھ پٲٹھۍ۔ یُتھُے بِلال آو، أمِس پیٚیہِ نظر امام حسین خانہٕ ماجہِ کورِ کُن۔ مےٚ تہِ پٮ۪ٹھ شۄنٛگِتھ، ژےٚ چھُنہٕ شان دِتھ۔ مےٚ تہِ پٮ۪ٹھ شۄنٛگِتھ۔ ژھوٚٹ ژھوٚٹ تہٕ ووٚنُم، ژھوٚٹ ٲسۍ وَنان، وٕچھ مےٚ تہِ پٮ۪ٹھ شۄنٛگِتھ۔ تس رۄخسارے ییٚتہِ بٔرِتھ۔ بیٚیہِ ووٚنُے امام حسین ٹاٹھ کوٗر مےٚ تہِ کٔر شہیٖد۔ رۄخسار مےٚ تہِ بٔرِتھ ناس۔ أمِس زنجیٖر نارِ، دوٚپنَس، اَتھ وَنتَم چھے کَمہِ خٲطرٕ کٔرمٕتۍ ژےٚ زنجیٖر؟ ژےٚ کیٛازِ زنجیٖر کٔرِتھ؟ چھے کَمہِ خٲطرٕ زنجیٖر؟ جگر پھاڑے، بیٚیہِ ووٚنتَم کٕہٕنۍ ژےٚ چھا امام بارس منٛز تہِ یِمن بیمارن سیٖنن پٮ۪ٹھ تھٲیزٮ۪م اَتھٕ۔ بہٕ ہٮ۪کو رۄخصت۔ جناب زینب، جناب سکینہ دیُتُس جواب، بوے وانس منٛز چھُم بیمار، کیٛاہ وَنَے؟ چھَس بہٕ یتیٖم شاہ حسینٕے، چھَس بہٕ یتیٖم۔ چھُ مےٚ ورٲے۔ تقدیٖرس مےٚ گوٚمُت چٲنۍ سون مزارے۔ ییٚتٮ۪ن چھو سٲری چٲنۍ سون مےٚ ورٲے۔